اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ، یِتھ کٔنۍ زَن پَتھ کُنَتھ تہِ روٗدۍ تذکرات دِوان، بیٚیہِ برٛونٛہہ کُن تہِ روزو تذکرات انشاءاللہ دِوان۔ اُمید چھِ کران کہِ تُہۍ ٲسِو سٲنۍ یِم ویٖڈیو پسنٛد کران۔ آز یِم زَن اَسہِ کینٛہہ کلام، کینٛہہ تذکرات دِنۍ چھِ، یِم چھِ اَسہِ، یُس زَن اَکھ بوٚڑ مرض سٲنِس یَتھ سماجَس، سانہِ یَتھ سوسایٹی منٛز آز مَتیومُت چھُ، سُہ چھُ مرضِ موسیقی۔ ہاں، سارنٕے چھےٚ پتہ، تُہۍ سٲری چھِو زانان کہِ یہِ مرض چھُ اکھ بوٚڑ مرض آز سٲنِس یتھ سماجس اسہِ ختم کران، سٲنِس یتھ سماجس، تتھ ونو أسۍ سِرکٕکۍ پٲٹھۍ، اگر ماچھس منٛز سِرکہٕ ترٛاوو، تَمِکۍ پٲٹھۍ چھُ یہِ آز سٲنِس یتھ سماجس ختم کران۔ آ، از لحاظِ دُنیاوی اگر أسۍ وٕچھو، أسۍ چھِ عروٗجس واتان، مگر از لحاظِ اُخروی اگر أسۍ وٕچھو، أسۍ چھِ واریاہ پست، واریاہ ذلیل گژھان۔ آ، لہذا فکر چھےٚ کرٕنۍ گۄڈٕنیتھ یہِ کہِ اَسہِ کوٚت چھُ واتُن، اَسہِ کیٛاہ چھُ کرُن، کیٛاہ یتھ دُنیاہس منٛز چھا اَسہِ دُنیا عروٗج واتناونہٕ خٲطرٕ بنوومُت؟ کیٛاہ خۄدایَن چھا اَسہِ اَمہِ موٗجوٗب سوٗزمٕتۍ کہِ بہٕ بناوٕ پنُن دُنیا عروٗج؟ نہ، عروٗج چھُنہٕ کھالُن دُنیاہَس، بلکہِ چون آخرت گژھِ عروٗجَس کھسُن، چون ٲخرت گژھِ گژھُن مالا مال، چون ٲخرت گژھِ گژھُن کامیاب۔ لہذا فکر چھےٚ کرٕنۍ أزکِس یَتھ درسَس منٛز انشاءاللہ تُہنٛدِ خٲطرٕ کینٛہہ تِم کَتھٕ یِمو زَن تۄہہِ فکرِ تَرِ کہِ یہِ موسیقی کیٛاہ چھےٚ۔ گۄڈٕنِچ کَتھ، موسیقی سٲنِس اِسلامَس منٛز از قطعی حرام۔ سٲنِس اِسلامَس منٛز، سٲنۍ اِسلامِ دیٖنَس منٛز اگر أسۍ وٕچھو، باقیَن مذہبَن ہٕنٛز کَتھ کَرو نہٕ أسۍ کِہیٖنۍ، فعلاً چھِ أسۍ اِسلامٕچ کَتھ کَران۔ اِسلامَس منٛز بہٕ چھُس نہٕ کانٛہہ اَکھ فرقہٕ رٔٹِتھ کَتھ کَران کینٛہہ، بلکہِ از اِسلام، اِسلام یعنی مُسلمان، پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس خٲطرٕ اِسلامَس منٛز چھِ موسیقی، رِکارڈ بوزٕنۍ، رِکارڈ وٕچھِنۍ، رِکارڈ وَنٕنۍ یا تِم اِنسٹروٗمٮ۪نٛٹٕس بجاوٕنۍ یِم زَن یِمَن سانٛگَن منٛز استعمال گژھان چھِ، تِم چھِ از قطعی حرام۔ گٔے یہِ اَکھ کَتھ۔ گوٚو، ییٚلہِ حرام چھِ، اَمیُک مطلب گوٚو موسیقی سۭتۍ۔ سون اِسلام چھُ یہِ وَنان، اگر ژےٚ موسیقی حرام چھِ، اگر ژےٚ رِکارڈ بوزُن حرام چھِ، اگر ژےٚ رِکارڈ وَنُن حرام چھِ، اگر ژےٚ یِم اِنسٹروٗمٮ۪نٛٹٕس بجاوٕنۍ حرام چھِ، تَمہِ پَتہٕ اگر ژٕ یِمو ذٔریعہٕ کینٛہہ اِنکَم بَناوَکھ، یِمو ذٔریعہٕ کینٛہہ پونٛسہٕ زینَکھ، تِم پونٛسہٕ تہِ چھِ ژےٚ پٮ۪ٹھ حرام گژھان۔ أسۍ اگر وٕچھو، یہِ کٲم ٲس کٲفرَن ہٕنٛز، یہِ کٲم ٲسۍ کٲفِر کران، کٲفِر ٲسۍ اَتھ منٛز مُلوث گٔمٕتۍ، کٲفِر ٲسۍ اَتھ منٛز واریاہ زیادٕ ترقی کران، دُنیٲوی ترقی۔ ہاں، مگر سانیو مُسلمانو ییٚلہِ وٕچھ، شاید آسہِ مےٚ یہِ کَتھ ؤنمٕژ کہِ اَسہِ مُسلمانَن چھےٚ گٔمٕژ سُہ کاو، یُس سُہ ہٮ۪س سٕنٛز سۄ چال اوس ہٮ۪وان کاپی کَرٕنۍ۔ ہاں، اَسہِ تہِ گٔے سۄے، اَسہِ تہِ گژھِ کیٛاہ، اَسہِ چھُ گوٚمُت کیٛاہ؟ کوا چلا ہنس کی چال، اپنی چال بھول گیا، ساتھ ہی لنگڑا بھی ہو گیا۔ اَسہِ سارنٕے کیٛاہ چھُ گوٚمُت؟ أسۍ ٲسۍ دَپان أسۍ کَرو ویسٹرن کلچر کاپی۔ وۄنۍ کاپی ہٮ۪کہٕ ہاو کٔرِتھ سیوٚد پٲٹھۍ، کم از کم دُنیا آباد گژھِ ہا۔ پگاہ اوس ٲخرت، تَتہِ اوس اَسہِ پَیی، تَتہِ چھُنہٕ اَسہِ مطلب وۄتھا پَتھا کٕہٕنۍ، دُنیا گژھِ ہا آباد۔ مگر اَسہِ توٚگ نہٕ سُہ تہِ کاپی کَرُن کِہیٖنۍ۔ اکثر اوقاتن چھُ اَسہِ سارنٕے اکھ سوال ذہنس منٛز وۄتھان، بہٕ حظ چھُس نماز لاگان پرٕنۍ، مگر ذہن چھُم روزان اتھ نمازِ کُنتھ۔ وجہ چھُ آسان یِمے سانہِ یِم حرام کامہِ، یِم زن أسۍ انجام چھِ کنٹِنیو روزان دِوان۔ ییٚلہِ أسۍ روزو کنٹِنیو یِم کامہِ انجام دِوان، وقت چھُ واتان کہِ اَسہِ چھُنہٕ اتھ نمازِ سۭتۍ دِل لگان کِہیٖنۍ۔ خۄدا چھُ یہِ ونان کہِ ژٕ مہٕ یہِ میانہِ بارگاہہِ منٛز، مےٚ نہ چھَنہٕ چٲنۍ یہِ عبادت ضروٗرت کِہیٖنۍ تہِ نہٕ۔ اگرچہِ سون اسلام ونان چھِ رِکارڈ بوزٕنۍ، رِکارڈ گٮ۪وٕنۍ، اِنسٹروٗمٮ۪نٛٹ بجاوٕنۍ حرام، یِمو سۭتۍ یِم زن پونٛسہٕ ژٕ کماوکھ، تِم تہِ چھِ از قطعی حرام۔ سۭتۍ سۭتۍ خداوند عالم فرماوان، دپان چھِ کہِ یہِ رِکارڈ گٮ۪وُن، رِکارڈ بوزٕنۍ یا یِم اِنسٹروٗمٮ۪نٛٹ بجاوُن، یہِ چھُ سُہ اکھ گۄناہ ییٚمیُک بہٕ وعدٕ چھُسے کران۔ خدا چھُے فرماوان، ییٚمیُک بہٕ وعدٕ چھُسے کران، پگاہ قیامتُک دۄہ میلی اَمیُک عذاب۔ باقین ہُنٛد ہٮ۪کو نہٕ أسۍ، باقین گۄناہن ہُنٛد شاید ما ہٮ۪کن باقٕے گۄناہ معاف گٔژھِتھ، شاید ما کرو أسۍ توبہٕ تہٕ باقٕے گۄناہ گژھن معاف۔ البتہ یہِ اکھ گۄناہ، موسیقی بوزٕنۍ یا موسیقی وَنٕنۍ یا یِم اِنسٹروٗمٮ۪نٛٹٕس بجاوٕنۍ، یہِ چھُ اکھ سُہ گۄناہ یَتھ نہٕ پگاہ قیامتس منٛز معاف ہیٚکہِ گٔژھِتھ کِہیٖنۍ۔ خۄدا چھُ یہِ وَنان، اَمیُک عذاب چھُے ژےٚ حتماً تُلُن۔ اِنسان وَنہِ ہا، مےٚ نہ حظ چھَنہٕ پَتہ کِہیٖنۍ، مےٚ حظ ٲس نہٕ آز تام پَتہ کِہیٖنۍ، مگر خۄدایَن چھِ نہ ژےٚ عقل دِژمٕژ، خۄدایَن چھِ نہ ژےٚ وسٲیِل دِتمٕتۍ آز زاننٕکۍ۔ ژٕ چھُکھ نہٕ زانان، سۄ ما چھِ خۄداے وَنان؟ سُہ ما چھُے خطا تٔمِس؟ یہِ چھے چٲنۍ غلطی، یہِ چھے چٲنۍ کم فہمی، یہِ چھِ چٲنۍ کم ظرفی، یُس نہٕ ژےٚ یِم کتھٕ زاننہٕ چھِ دِوان۔ اگر أسۍ وٕچھو، آز چھِ سارنٕے یِم کتھٕ پتہ، مگر تَمہِ پتن تہِ چھِنہٕ یِم کتھٕ مانان کِہیٖنۍ۔ یِتھ کٔنۍ زن مےٚ گۄڈَے ووٚن، مُسلمانن ہُنٛد پرٛٮ۪تھ کانٛہہ عالم، چاہے مُسلمان شیعہ مُسلمان ٲسۍتن یا سُنی مُسلمان ٲسۍتن، پرٛٮ۪تھ کانٛہہ عالم چھُ اتھ کتھِ سۭتۍ مُتفق کہِ گانا سننا، گانا بجانا اور گانا بولنا حرام ہے، حرام ہے اور حرام ہے، قطعی حرام ہے۔ اب اس کے بعد، امہِ پتن تہِ بوزُن سٲنۍ جوان۔ تُہۍ وٕچھِو، آز کل چھِ جوان سٲنۍ زیادٕ پہمتھ یِمن کتھن منٛز مُلوث آمٕتۍ گژھنہٕ۔ أسۍ کرو نہٕ باقین مُسلمان مُلکن ہٕنٛز کتھ کِہیٖنۍ، پننہِ کٔشیٖرِ ہٕنٛزٕے کتھ کرو۔ تُہۍ وٕچھِو، ییٚتھۍ کٔشیٖرِ منٛز کۭتیاہ، تٔمۍ سٕنٛدے کتھِ، اسہِ اوس اکھ اُستاد ونان، ایرانس منٛز اگر دب لگہِ، توتہِ پیٚمو أکِس عٲلمس پٮ۪ٹھ، مگر ییٚتہِ اگر دب لگہِ، توتہِ پیٚمو أکِس ریکارڈ گٮ۪وَن وٲلِس پٮ۪ٹھ۔ یہِ چھِ آز حالت۔ مرد کیٛاہ زنان، پرٛٮ۪تھ کانٛہہ چھُ یِمن مُصیٖبتن منٛز گرفتار گوٚمُت۔ گوٚو، یہِ کتھ چھےٚ صحیح، اگر دب لگہِ، توتہِ پیٚمو أکِس ریکارڈ گٮ۪وَن وٲلِس پٮ۪ٹھ۔ گوٚو، یِہوٚے ریکارڈ گٮ۪وَن وول چھُ صُبحَس یِوان، مےٚ چھُ وَنان یَتَس، مےٚ چھُ ایٖمان دِلَس منٛز۔ فِکِر کر، خیال کر، کیٛاہ ژےٚ چھُیا ایٖمان؟ کیٛاہ ژےٚ ما چھُ یہِ ایٖمان ختم کوٚرمُت یہِ موسیٖقی کٔرۍ کٔرۍ؟ کیٛاہ ژےٚ ما چھُ یہِ ایٖمان ختم کوٚرمُت؟ اَتھ ایٖمانَس ما چھِ زَکھ واتنومُت یِم حرام کامہِ انجام دی دی؟ فِکِر چھَنہ کَرٕنۍ، خیال چھُنہ کَرُن، ژےٚ مےٚ پرٛٮ۪تھ کٲنٛسہِ چھَنہ یِم کَتھٕ کَرنہِ، کیٛازِ ژٕ تہِ بہٕ تہِ پرٛٮ۪تھ کانٛہہ چھُ اَسہِ یِمو مُصیٖبتَن منٛز گِرفتار گژھان۔ کیٛاہ اَسہِ پٮ۪ٹھ چھُنہ واجب یِم کَتھٕ سونٛچو؟ کیٛاہ اَسہِ پٮ۪ٹھ چھُنہ واجب یِمَن کَتھَن کَرو فِکِر کہِ أسۍ ما چھِ کانٛہہ سۄ کٲم انجام دِوان ییٚمہِ سۭتۍ سٲنِس یَتھ ایٖمانَس زَرٮ۪ر چھُ واتان؟ یہِ کَتھ کیٛازِ اوسُس وَنان؟ راتھٕے راتھٕے اوسُس اَکھ ویٖڈیو وٕچھان، کیٛاہ تام کنٹرٛوؤرسی چھےٚ ؤژھمٕژ پانہٕ ؤنۍ۔ تِم چھِ وۄنۍ کیٛاہ تام وَنان، ہُمۍ چھُ ووٚنمُت اِسلامَس مُتعلِق، ییٚمۍ چھُ کیٛاہ تام کوٚرمُت۔ مےٚ آو یوٗتاہ مےٚ سَمٕجھ توٚر پنٛنہِ جایہِ، یہِ چھِ کیٛاہ تام أتھۍ یِمَن سِنٛگَرَن چھِ پانہٕ ؤنۍ اَکثر یِم جنٛگ وۄتھان۔ گوٚو، سُہ اوس تٔمِس وَنان، دَپان چھُس، گوٚو، بہٕ تہِ چھُس اِسلامَس منٛز، مےٚ تہِ چھُ ایٖمان۔ بابا، یہِ سونٛچ گۄڈٕ، خبر مےٚ ما چھُ یہِ پَنُن ایٖمان ختم کوٚرمُت۔ کٔمِس سۭتۍ؟ اَمے فحش کلٲمی سۭتۍ۔ مےٚ ما چھُ یہِ پَنُن ایٖمان ختم کوٚرمُت یِمو ریکارڈ گٮ۪ونو سۭتۍ؟ مےٚ ما چھُ یہِ ایٖمان پَنُن ختم کوٚرمُت یِم سانٛگ ؤنۍ ؤنۍ؟ سونٛچُن چھُنہ، خیال چھُنہ کَرُن۔ یہِ چھُنہ ژےٚ پٮ۪ٹھ تہِ وٲجِب تہٕ مےٚ پٮ۪ٹھ تہِ وٲجِب۔ پرٛٮ۪تھ مُسلمانَس پٮ۪ٹھ چھُنہ یہِ وٲجِب، مےٚ کیٛاہ پَزِ کَرُن؟ اَکہِ دۄہ اِمام صادق علیہ السلام سٕنٛدِس خدمتَس منٛز اَکھ اصحاب یِوان۔ اصحاب چھُس کَران عرض، یا اِمام علیہ السلام، قرآنَس منٛز حظ وٕچھُم آیات، یہِ آیات چھےٚ سۄ "واجتنبوا قول الزور"۔ یہِ مطلب کیُتھ چھُ اَتَس؟ یہِ اَتَس کَس کُن چھَکھ یہِ کَتھ دِژمٕژ؟ قول الزور، یِم زوٗر کٕم چھِ اَتَس؟ اِمام علیہ السلام چھُس ارشاد فرماوان، الغناء، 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 یعنی یہِ زوٗر چھُ مُراد اَتَس غنا، یعنی فحش کلٲمی، یعنی یِم سانٛگٕس وغیرہ یِم ژٕ گٮ۪وان چھُکھ۔ اِمام صادق علیہ السلام چھِ وَنان الغناء، اے اِنسان، خۄداے چھِ وَنان قرآنَس منٛز، اے اِنسان، واجتنبوا، اے ژٕ کر تا اجتناب، پَتھ روز تا یِمو نِش۔ کَمہِ نِش؟ قول الزور، اَمہِ فحش کلٲمی نِش روز تہٕ پَتھ۔ اِمام جعفر صادق علیہ السلامَن کٔر اَمِچ تعبیٖر اَمہِ سۭتۍ۔ گوٚو، وۄنۍ کُس وَنیوکھ ژٕ تہٕ بہٕ، أسۍ وَنو، أسۍ نہ حظ چھِنہٕ تَمہِ ٹایپٕکۍ ریکارڈ وَنان کِہیٖنۍ۔ فِکِر چھَنہ کَرٕنۍ، خیال چھُنہ تھاوُن۔ مےٚ ووٚن گۄڈَے، یہِ چھُنہ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ کَتھ۔ یِتھ کٔنٮ۪تھ حضرت عمر رضی اللہ تعالیٰ عنہ فرماوان، دوٚپُن، اَکہِ دۄہ اوسُس بہٕ، أمِس سۭتۍ اوس اَکھ اصحاب، یِہوٚے اصحاب چھُ وَنان، اَکہِ دۄہ ٲسۍ أسۍ حضرت عمر رضی اللہ تعالیٰ عنہ تہٕ بہٕ پَکان أکہِ وَتہِ کِنۍ۔ حضرت عمر رضی اللہ تعالیٰ عنہُوَن بوٗز آواز، یِمنٕے ریکارڈَن ہٕنٛز آواز بوٗزُن۔ یِہوٚے حضرت عمر رضی اللہ تعالیٰ عنہ پنٛنہِ اوٚنٛگجہِ زٕ تُلان، یِم تھاوان پنٛنٮ۪ن کَنَن منٛز تہٕ ژَلان۔ ییٚلہِ أکِس صحراوَس کُن وٲتۍ، اَتَس وَنان أمِس اصحابَس، دَپان چھُس، "مےٚ وَن تہٕ یہِ آواز ما وُنہِ یِوان یِمَن ریکارڈَن ہٕنٛز؟" دوٚپنَس، "نہ، وۄنۍ چھَنہٕ یِوان کِہیٖنۍ۔" یُتھُے حضرت عمر رضی اللہ تعالیٰ عنہ یِم اوٚنٛگجہِ زٕ نٮ۪بر کَڑان، دَپان، یہِ اصحاب چھُس عرض کَران، "مےٚ ؤنۍ تو، تۄہہِ کیٛازِ بَریو یِم اوٚنٛگجہِ زٕ کَنَن منٛز؟" دوٚپنَس، "مےٚ وُچھ، بہٕ اوسُس اَکہِ دۄہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، تٔمۍ تہِ بوٗز یِتھَے کٔنۍ آواز، تٔمۍ تہِ کٔر یِہوٚے حرکت، کَنَن منٛز بَرٮ۪ن اوٚنٛگجہِ تہٕ درٛاو۔ تہٕ مےٚ ووٚنُن ٲخرس، فرمووُن، دوٚپُن، اَتھ کوٗتاہ عذاب چھُ۔" وۄنۍ ییٚتَس اَسہِ یِم علماء وَنان، یِم خلیٖفہٕ وَنان، یِم دانشور وَنان کہِ اَتھ کوٗتاہ عذاب چھُ، سٲنۍ اہل بیت وَنان اَتھ کوٗتاہ عذاب چھُ، سٲنۍ اہل بیت اَسہِ قطعی حرام قرار دِنۍ، تَمہِ پَتہٕ کوٗتاہ گژھو أسۍ کَرٕنۍ اَمہِ نِش پرہیز؟ اگر نہٕ وۄنۍ پرہیز کَرو، کیٛاہ اَسہِ چھا حق أسۍ ہٮ۪کو پنٛنِس پانَس ؤنِتھ أسۍ چھِ مُسلمان، أسۍ چھِ مومِن؟ نہ، کِہیٖنۍ چھُنہٕ حق۔ کِہیٖنۍ چھُنہٕ حق أسۍ ہٮ۪کو پنٛنِس پانَس ؤنِتھ أسۍ چھِ مُسلمان، أسۍ چھِ مومِن، اَسہِ چھُ ایٖمان۔ ایٖمانٕچ کَتھ گٔے یِہوٚے، یُس ایٖمانَس پٮ۪ٹھ پَکان آسہِ۔ ییٚلہِ نہٕ اَسہِ ایٖمانٕے روٗد، ییٚلہِ أسۍ گۄڈَے حرام کامہِ روٗدۍ انجام دِوان، سون ایٖمان کَتہِ؟ سُہ کیُتھ ایٖمان اَسہِ نِش؟ سُہ کیُتھ ایٖمان سٲنِس دِلَس منٛز؟ سُہ کیُتھ ایٖمان سانٮ۪ن ذہنَن منٛز؟ سُہ ایٖمان گژھِ ختم اَمہِ حرام کامہِ انجام دِنہٕ سۭتۍ۔ انشاءاللہ اُمید چھُس کران، أسۍ تُہۍ ٲسو نہٕ یِمن منٛز۔ سۭتۍ سۭتۍ چھُس گُزٲرِش تہِ کران، التماس چھُس کران پننٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن تہٕ خاص کر پننٮ۪ن باین تہِ، تِمن باین، تِمن عزیٖزن، یِم زن یِمن مُصیٖبتن منٛز گِرفتار چھِ گٔمٕتۍ، روٗزتو پتھ یِمو نِش۔ خۄدا چھُنہٕ اَسہِ یِمن چیٖزن نِش خۄش روزان۔ آ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، یِم زن یِم سیٖریل وٕچھان چھِ، یِم ویسٹٲرن سیٖریل یا کافرانہ سیٖریل وٕچھان چھِ، خیال کٔرِو، یِم کافرانہ سیٖریل چھِنہٕ تُہنٛدِ خٲطرٕ بہتر، یا تُہنٛدِ کیٛاہ، سانہِ خٲطرٕ تہِ چھِنہٕ بہتر۔ یِم چھِ از قطعی حرام۔ یِمن منٛز یِم ہاوَن وٲلۍ تِم سٲری چیٖز، یِم زَن أسۍ وٕچھان چھِ، تہٕ سوٗنٛچِو، یِمو سۭتۍ کوٗتاہ اثر چھِ سٲنِس یَتھ ماحولَس پٮ۪ٹھ پٮ۪وان۔ لہذا یہِ چھُ خیال، ییٚلہِ موج ژایہِ، کوٗر چھِ اَژان پانَے، تہٕ اَمہِ سۭتۍ چھِ اَکھ پرٛوسیس بَنان۔ یہِ کوٗر ییٚلہِ وٕچھِ، صُبحَس چھِ یہِ تہِ موج بَنَن واجِنۍ آسان۔ صُبحَس ییٚلہِ یہِ اَژِ، أمۍ سٕنٛدۍ یِم فرزند آسَن، تِم تہِ کَرَن یی۔ گوٚو، یہِ چھِ اَکھ پرٛوسیس بَنان۔ گوٚو، أمِس ماجہِ کۭتیٛاہ گۄناہ چھِ واتان، أمِس بَچہٕ سٕنٛدۍ، تٔمۍ سٕنٛدٮ۪ن بَچَن ہٕنٛدۍ، تٔمۍ سٕنٛدٮ۪ن بَچَن ہٕنٛدۍ۔ لہذا التماس چھُس کَران، پَتھ روٗزتو یِمو نِش، پَتھ روٗزتو یِمو گۄناہو نِش، مَتہٕ کٔرتو یِم گۄناہ، مَتہٕ گٔژھتو یِمَن گۄناہَن منٛز مُلوث۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سۭتۍ سۭتۍ چھُس عزیٖزن گُزٲرِش کران، اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھِ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرٕنۍ، بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کٲنٛسہِ لیٹسٹ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔ فی امان اللہ۔